السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھِ تُہۍ چھِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ چوٗنٛکہِ اَسہِ کوٚر یہِ لیسن وۄلُر کمپلیٖٹ، آز کَرو أسۍ اَمِکۍ سوال۔ گۄڈٕنیُک چھُ، جواب لیکھِو، وۄلرَس أنٛدۍ أنٛدۍ کَمہِ کَمہِ تحصیٖلٕکۍ گام چھِ آباد؟ وۄلرَس أنٛدۍ أنٛدۍ چھِ سوپور، بنڈپوٗر تہٕ سوناواری تحصیٖلٕکۍ گام آباد۔ وۄلر سر کِتھ پٲٹھۍ گوٚو پٲدٕ؟ از برونٛہہ 4500 ؤری اوس وۄلرٕ جایہِ سِنٛدھ مت نگر نٲوۍ اکھ خوٗبصوٗرت شہر آباد۔ اتھ شہرس آو خطرناک بُنیُل تہٕ سورُے شہر بنیوو اکھ سوٚن کھۄڈ۔ اتھ جایہِ وُزیوو تیُتھ آب زِ علاقہٕ گوٚو سٔہلاب بُج، بستی گٔیہِ غٲب تہٕ أتھۍ جایہِ بنیوو وۄلُر۔ وۄلُر کوتاہ دوٗر چھُ سرینگرٕ پٮ۪ٹھٕ؟ وۄلُر چھُ سرینگرٕ پٮ۪ٹھ الہٕ پلہٕ 45 کلوٗمیٹر دوٗر۔ کرٛیلہٕ سنگرِ پٮ۪ٹھ کٔمۍ سٕنٛز زیارت چھےٚ؟ کرٛیلہٕ سنگرِ پٮ۪ٹھ چھےٚ بابا شکور الدین رحمتہ اللہ علیہ سٕنٛز زیارت۔ زٲن لاکھ کٔمۍ ٲس بنٲومٕژ؟ زٲن لاکھ چھےٚ زین العابدین بڈشاہ صٲبن بنٲومٕژ۔ وۄلرس منٛز کیٛاہ کیٛاہ چھُ وۄپدان؟ وۄلرس منٛز چھِ گٲڑۍ، گاڈٕ تہٕ ندٕرۍ وۄپدان۔ خٲلی جاے بٔرِو۔ مثال، مےٚ کھیوٚو اکھ گور، مےٚ کھیٚیہِ ژور گٲرۍ۔ مےٚ کھیوٚو اکھ گور، مےٚ کھیٚیہِ ژور گٲرۍ۔ چور، وۄتھ یی، مےٚ وُچھ اکھ چور، مےٚ وُچھ ژور چٲرۍ۔ ٹور، أکِس أچھ پٮ۪ٹھ کنہِ چھُ آسان اکھ ٹور، دۄن أچھن پٮ۪ٹھ کنہِ چھِ آسان زٕ ٹٲرۍ۔ تور، بَرَس چھُ لٲگِتھ اکھ تور، بَرَس چھِ لٲگِتھ زٕ تٲرۍ۔ تہٕ اُمید چھِ یوٚتام آیہِ تۄہہِ یِم سمجھ، تُہۍ لیکھِو یِم پننہِ کاپی پٮ۪ٹھ۔ پگاہ پَکو أسۍ برونٛہہ کُن اِنشاء اللہ۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔